أزیُک عنوان چھُ پٲٹھۍ کیوٚم۔ تہٕ سوالن ہٕنٛدۍ جواب چھِ، گۄڈٕنیُک سوال چھُ، پٲٹھۍ کیوٚم کمہِ پنہٕ سۭتۍ چھُ پانس أنٛدۍ أنٛدۍ گۄژ وونان؟ جواب چھُ، پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛزٕ اکھ لال تراوان تہٕ چھُ اَمے سۭتۍ پانس أنٛدۍ أنٛدۍ گۄژ ییران۔ دوٚیِم سوال چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ جواب چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک چھُ تُلہٕ پن۔ ترٛیٚیِم سوال چھُ، گۄژِ منٛزٕ نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ جواب چھُ، گۄژِ منٛز نیٖرِتھ چھُ پٲٹھۍ کیوٚم 2 یا 3 دۄہَن زِنٛدٕ روزان۔ ژوٗرِم سوال چھُ، تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ کیٛازِ چھُ سرکارن ٹھاکھ لوگمُت؟ جواب چھُ، سرکارن چھےٚ تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ پابندی لٲجمٕژ، تِکیٛازِ ریشم صنعتس پٮ۪ٹھ چھُ ساسہٕ بٔدٮ۪ن لوٗکن ہُنٛد اوزکہٕ پکان تہٕ تُلہٕ کُلۍ چھِ امہِ صنعتٕچ بُنیاد۔ پوٗنٛژِم سوال چھُ، پٲٹھۍ پنس کم کم چیٖز چھِ ووننہٕ یِوان؟ جواب چھُ، اتھ پٲٹِس چھِ قٕسمہ قٕسم پلو پۄشاک ووننہٕ یِوان، مثالے، شال، رُمالہٕ، کلہٕ ولِنۍ، شلوار، قمیٖض، ٹوپہِ، ڈورِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹھ بیترِ۔